السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. وقال النبي صلى الله تعالى عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه، أو كما قال صلى الله تعالى عليه وسلم. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرموو: إنما الأعمال بالنيات وإنما لامرئ ما نوى۔ تمام عملن ہُنٛد دار و مدار چھُ نیتس پٮ۪ٹھ۔ اور پرٛٮ۪تھ کٲنٛسہِ انسانس میلہِ تی، یہِ تٔمۍ نیت کٔرمٕژ آسہِ۔ پتہٕ فرمووُکھ بطور مثال: فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله۔ یُس انسان ہجرت کرِ اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ، تمیُک خۄشنوٗدی ہٕنٛدِ خٲطرٕ، بیٚیہِ حضرت رسول اللہ صلی اللہ علیہ وسلم رضامندی خٲطرٕ، فهجرته إلى الله ورسوله، تِہنٛز ہجرت یی ماننہٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، رسول کریم سٕنٛز رضامندی خٲطرٕ۔ تِمن میلہِ پروردگار سٕنٛز رضامندی تہٕ خۄشنوٗدی۔ ومن كانت هجرته إلى دنيا يصيبها أو امرأة يتزوجها فهجرته إلى ما هاجر۔ ییٚمۍ انسانن ہجرت کوٚر دُنیا کماونہٕ خٲطرٕ یا کٲنٛسہِ سۭتۍ تَتہِ نکاح کرنہٕ خٲطرٕ، تٔمِس میلہِ تی، تَمہِ علاوٕ میلٮ۪س نہٕ کینٛہہ۔ تھوڑا ییٚتہِ برونٛٹھ پَہَن پَہَن، یہِ کٔرِو تُہۍ پَتہٕ۔ تِکیٛازِ تٔتھۍ چھِ جاے کَم۔ تُہۍ کٔرِو پَتہٕ یہِ۔ تھٲیِو تُہۍ دھیان اُکنُے، مَسلہٕ وٕچھ مےٚ کُس آو کیٛاہ، تُہۍ تھٲیِو دھیان۔ بہرحال، گویا اکھ معاملہٕ آو نیت گۄڈٕنیُک۔ نیت چھِ بڑٕ اہم تہٕ ضروٗری۔ تَوَے چھُ محدثینو پننٮ۪ن کِتابن منٛز یِہوٚے حدیث پاک گۄڈٕنٮ۪تھ اوٚنمُت، واریاہ محدثینو، تاکہِ کِتاب پرن وول، پرناون وول، کِتاب لیکھن وول، مطالعہ کرن وول، سُہ گژھِ پنٕنۍ نیت درست کرُن۔ بطور مثال فرموو پتہٕ رسول پاک صلی اللہ علیہ وسلمو کہِ ترٛٮ۪ن شخصن أنۍ اللہ تبارک تعالیٰ قیامتُک دۄہ پانس برونٛٹھ کَنہِ۔ اکھ آسہِ تتھ منٛز عالم دین، بیٛاکھ آسہِ تتھ منٛز سخی، بیٛاکھ آسہِ شہید۔ اللہ تعالیٰ فرمایہِ عالم دینس، مےٚ ہسا اوسُے ژےٚ علم کوٚرمُت عطا۔ وَن سا، میانہِ دیٖنہٕ خٲطرٕ کیٛاہ کوٚرُتھ ژےٚ؟ میانہِ خٲطرٕ کیٛاہ کوٚرُتھ ژےٚ؟ یہِ دَپہِ، پروردگارا، مےٚ پرنٲے واریاہ سبق، وعظ تبلیغ تہِ کوٚرُم، کِتاب تہِ لیٚچھم، فتوا تہِ لیٚچھم، یہِ سورُے کوٚر مےٚ، نماز تہِ پرنٲوٕم، یہِ کوٚر مےٚ چانہِ خٲطرٕ، چانہِ دیٖنہٕ خٲطرٕ۔ یہِ آسہِ ہے پٔزۍ پٲٹھۍ کوٚرمُت، اَپُز آسہِ نہٕ کینٛہہ۔ أمِس فرمایہِ اللہ تعالیٰ، کذبت، اَپزور چھُکھ ژٕ، اَپُز چھُکھ ژٕ وَنان۔ ژےٚ کوٚرُتھ یہِ، مگر میانہِ موٗجوٗب کوٚرُتھ نہٕ کینٛہہ۔ ژےٚ ٲسٕے نیت أنٛدٕرۍ کِنۍ، لُکھ وَنن مےٚ، یہِ چھُ واریاہ زانن وول، یہِ چھُ علامہ، بہٕ گژھٕ مشہوٗر پوٗرٕ علاقس منٛز، پتہٕ آسن لُکھ مےٚ پتہٕ پتہٕ پکان، بیٚیہِ آسن مےٚ پتہٕ خدمت کران، ہدیہِ وغیرہ آسن مےٚ دِوان۔ ژےٚ ہسا ٲسٕے یِہوٚے نیت، مےٚ ہسا چھِ پتہ۔ لہذا فقد قیل، تتہِ ووٚنہے ژےٚ پتہٕ پتہٕ تہِ پٔکی اور مشہوٗر تہِ گوکھ۔ ملکن یی وننہٕ، أمِس کٔرِو وۄنۍ رَس گردنہِ، یہِ نِیُن کھکھرِ کھکھرِ، دِیُن دٲرِتھ، باقین دوزخین سۭتۍ ترٛٲیِو، یہِ تہِ گوٚو۔ حالانکہ أمۍ اوس نہٕ گۄناہ کٕہٕنۍ کوٚرمُت، سٲرٕے زندگی ٲس وقف کٔرمٕژ کَمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ اَمہِ پتہٕ یی مالدار اَننہٕ۔ اللہ تعالیٰ فرمایہِ تٔمِس، مےٚ ہسا اوسُے ژےٚ مال دیُتمُت واریاہ، وَن تَتھ کیٛاہ کوٚرُتھ؟ معلوم سپدیو، علم تہِ چھُ پروردگارے دیُتمُت، مال تہِ چھُ پتہٕ پروردگارے۔ سُہ دَپٮ۪س، پروردگارا، مےٚ خرچوو پنُن مال چانہِ وَتہِ منٛز۔ مسجدن اوسُس فنڈ دِوان، درسگاہ والٮ۪ن اوسُس دِوان، یتیٖم فنڈ تہِ اوسُس دِوان، صدقہ فطر تہِ، عشر تہِ، زکوٰۃ تہِ۔ میانہِ دروازٕ پٮ۪ٹھ اوس نہٕ خٲلی نیران کانٛہہ، ژےٚ چھُے یہِ معلوم۔ یہِ آسہِ ہے پٔزۍ پٲٹھۍ کوٚرمُت۔ أمِس فرمایہِ اللہ تعالیٰ، کذبت۔ ژٕ چھُکھ اَپُز، ژٕ چھُکھ اَپُز وَنان۔ ژےٚ ہسا کوٚرُتھ یہِ سورُے، مگر میانہِ موٗجوٗب نہٕ کینٛہہ۔ ژےٚ ٲسٕے یہِ نیت، بہٕ گوٚژھُس مشہوٗر گژھُن پوٗرٕ علاقس منٛز۔ پتہٕ گٔژھۍ لُکھ دَپٕنۍ، ہے، یہِ چھُ زبردست سخی، اَہنٛدِ دروازٕ پٮ۪ٹھ چھُنہٕ واپس نیران کانٛہہ۔ لُکھ آسن میٲنۍ تعریٖف کران ہُتہِ۔ ژےٚ ٲسٕے یِہوٚے نیت، مےٚ چھُ پتہ۔ أمِس تہِ وَنان، یہِ چھُ اَپزور، ملکن یی وَننہٕ کہِ أمۍ چھُنہٕ میانہِ خٲطرٕ کوٚرمُت کِہیٖنۍ، یہِ اوس ریاکار، أمِس گٔنٛڈِو رَس یَتھ ۂٹِس تہٕ نِیِو یہِ تہِ کھکھرِ کھکھرِ، دِیِو دٔرِتھ دۄد۔ پیوٚو تٔتھۍ منٛز۔ ترٛیٚیِم یی اَننہٕ شہیٖد۔ اللہ تعالیٰ فرمایہِ تٔمِس، مےٚ ٲسٕے ژےٚ جوٲنی دِژمٕژ، طاقت، وَن سا میانہِ دیٖنہٕ خٲطرٕ کیٛاہ کوٚرُتھ ژےٚ؟ اَمہِ دۄہ توٚر فِکرِ، اللہ تعالیٰ ییٚلہِ صلٲحیت دِوان چھُ، سُہ چھُنہٕ محض زٔمیٖندٲری خٲطرٕ یوت دِوان کینٛہہ، پنٕنۍ یٔڈ پالنہٕ یوت خٲطرٕ دِوان کینٛہہ، بلکہِ پروردگار چھُ پننٮ۪ن بندن صلٲحیت دِوان پننہِ دیٖنہٕ خٲطرٕ، کہِ یِم کرن میٲنِس دیٖنس منٛز خدمت، کرن یِم عبادت تہٕ بندگی کرن مےٚ۔ بہرحال، ضمناً ہیٚکہِ پنٕنۍ ضروٗرت تہِ پوٗرٕ کٔرِتھ۔ دَپان، ژےٚ کیٛاہ کوٚرُتھ میانہِ دیٖنہٕ خٲطرٕ؟ جوٲنی ٲس مےٚ دِژمٕژ۔ اے پروردگار، چانہِ دیٖنہٕ خٲطرٕ دیُت مےٚ جان، کیٛاہ دیُتُم؟ جان دیُتُم، بہٕ گوس شہیٖد چانہِ دیٖنہٕ خٲطرٕ۔ اللہ تعالیٰ فرمایس، کذبت، ژٕ چھُکھ اَپزور، کیٛاہ چھُکھ؟ کذاب چھُکھ۔ ژےٚ کوٚرُتھ یہِ، مگر ژےٚ ٲسٕے نیت، بہٕ گوٚژھُس مشہوٗر گژھُن پوٗرٕ علاقس منٛز۔ لُکھ گٔژھۍ مےٚ دَپٕنۍ، یہِ چھُ زبردست بہتریٖن لڑن وول، بڑٕ بہادُر چھُ یہِ، کھوژُن ووژُن چھُنہٕ کِہیٖنۍ، مشہوٗر گوٚژھُکھ سٲرسٕے گژھُن۔ فقد قیل، تے ووٚنُکھ تَتہِ۔ یِمن ترٛٮ۪شوٕنی یی وننہٕ محشر کِس مٲدانس تمام لوٗکن برونٛٹھ کنہِ کذاب۔ کیٛاہ یِیَکھ وننہٕ؟ ہُمِس عٲلمس تہِ ووٚنُکھ کذاب چھُکھ، ہُمِس سخیس تہِ ووٚنُکھ کذاب چھُکھ، أمِس شہیٖدس تہِ ووٚنُکھ کذاب چھُکھ۔ أمِس تہِ یی رَس کرنہٕ گردن، ترٛوو کتھ منٛز؟ دوزخس منٛز۔ یہِ فرمووُکھ ترٛٮ۪ن شخصن ہٕنٛز مُتعلق۔ اتھ منٛز آیہِ پتہٕ سٲری۔ ییٚلہِ شہیٖد آو اَتھ منٛز نٮ۪مٲزی نہ، ییٚلہِ شہیٖد آو اَتھ منٛز تہٕ حٲجی نہ۔ معلوم سپدیو کہِ ییٚلہِ اِنسان کانٛہہ عمل کَرِ، سُہ گژھِ کَرُن محض رضایہِ حضرت اللہ جل جلالہ، تٕہٕنٛز خوشنوٗدی۔ اگر تٔمِس ریا آو أنٛدٕرۍ کِنۍ کہِ لُکھ کَرن مےٚ واہ واہ، تیٚلہِ گژھِ زانُن کہِ یہِ عمل تہِ گژھِ ضایع، یِم رۄپیہِ تہِ گژھِ ضایع، یہِ وقت تہِ گوٚو سورُے ضایع۔ وۄنۍ اگر ضایع یوت گٔیو، چلو سہلٕے گوٚو ضایع، مگر اُلٹہٕ گژھٮ۪س پکڑ اَتھ پٮ۪ٹھ، یِتھ پٲٹھۍ اُلٹہٕ گٔے تِم، ہُمن گٔے پکڑ تَتہِ۔ اور شیطان چھُ کوٗشِش کران، ییٚلہِ کانٛہہ اِنسان بٔڑ کٲم کرِ، کیٛاہ کرِ؟ بٔڑ کٲم ییٚلہِ کرِ، شیطان چھُ کوٗشِش کران، أمِس گوٚژھ ریا یُن أنٛدٕرۍ کِنۍ، دِکھاوا گوٚژھ أنٛدٕرۍ کِنۍ یُن، تاکہِ أہٕنٛز یہِ عمل گژھِ ضایع گژھٕنۍ۔ یہِ چھُ شیطان سٕنٛز کوٗشِش۔ نٮ۪ماز چھِ أسۍ سٲری پران الحمدللہ بچپن پٮ۪ٹھٕے۔ تَتھ منٛز چھُنہٕ تیوٗت ریا، حالانکہ تَتھ منٛز تہِ ہیٚکہِ ریا یِتھ۔ وۄنۍ یُس پتہٕ درٛاو سٲرِس پرنہٕ تہِ مےٚ تہِ پوٚر۔ اَتھ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ یِتھَے کٲٹھۍ چھُ روزدر چھِ سٲری روزان تہٕ أسۍ تہِ روٗدۍ تہٕ زیادٕ دِیِو خطرٕ چھُنہٕ اَتھ منٛز کینٛہہ۔ اعتکاف کوٚر تہٕ یہِ تہِ چھِ کران خبر کۭتیٛاہ پرٛٮ۪تھ ؤری کران تہٕ ہیٚکہِ اَتھ منٛز تہِ ریا یِتھ تہٕ مگر کمٕے لُکن یی، زیادٕ یی نہٕ۔ بیٚیہِ اگر یَس معموٗلی ریا آسہِ تہٕ درٛایہِ یوکُن۔ قربانس متعلق تہِ چھُ یی۔ ہُمۍ تہِ کوٚر قربان، ییٚمۍ تہِ کوٚر قربان، پرٛٮ۪تھ ؤری قربان، مےٚ تہِ کوٚر قربان۔ زیادٕ یی نہٕ اَتھ منٛز کینٛہہ۔ مگر حج چھُنہٕ پرٛٮ۪تھ دۄہ گژھان کینٛہہ، حج چھُنہٕ پرٛٮ۪تھ ؤری گژھان۔ حج چھُنہٕ پرٛٮ۪تھ اکھ تہِ کران کینٛہہ۔ یہِ چھُ زندگی منٛز اَکہِ لٹہِ حج۔ بیٚیہِ چھُ فرض اَکے لٹہِ۔ کیٛاہ چھُ؟ اَکے لٹہِ چھُ فرض۔ اَمیُک معنی گوٚو دوٚیمہِ ترٛیٚیمہِ لٹہِ اگر کٲنٛسہِ کوٚر، سُہ آسہِ نہٕ فرض کینٛہہ۔ یِتھ کٲٹھۍ ماہِ رمضان چھُ پرٛٮ۪تھ ؤری نوٚو نوٚو فرض یِوان، قربٲنی چھِ پرٛٮ۪تھ ؤری نوٚو نوٚو فرض یِوان، واجب یِوان۔ مگر حج اگر اِنسان خبر کۭتیٛاہ کرِ، اَتہِ یی گۄڈٕنیُکُے یوت فرض ماننہٕ، باقٕے یِن نہٕ اَتہِ فرض ماننہٕ۔ تِم یِن ماننہٕ نفل۔ اور نفل گوٚو نفلٕے تہٕ فرض گوٚو۔ یہِ چھُ سُہ موقعہٕ یَتھ موقعس پٮ۪ٹھ نہٕ شیطان ہیٚکہِ مُبتلا اَتھ منٛز کٔرِتھ۔ تَوَے چھُ اَسہِ کَرٕنۍ نیت صاف۔ اما بہٕ اگر درٛاس، ییٖتۍ پونٛسہٕ خرچٲیِتھ، یوٗت زیوٗٹھ سفر، تہٕ مےٚ کیٛاہ سا نیت چھِ؟ مےٚ ما چھُ شیطان گوٚژھ نہٕ مےٚ نیتس حملہٕ کَرُن، مےٚ گوٚژھ نہٕ سورُے ضایع گژھُن۔ بیٚیہِ چھُ برونٛٹھ اوس ساسہٕ منٛز گژھان اکھ حجس، ڈسٹرکٹ منٛز اوس آسان اکھ، ضلعہٕ منٛز، تحصیل منٛز اوس آسان اکھ۔ تَمہِ ساتہٕ اوس زیادٕ ریہُک خطرٕ۔ مگر آز چھُ خۄدایَس حوالہٕ خبر کۭتیاہ۔ أکسٕے أکِس گرس منٛز چھِ خبر کۭتیاہ کۭتیاہ۔ مگر اَمہِ باوجوٗد تہِ ہیٚکہِ یہِ۔ اس لیے چھُ ضروٗری پنٕنۍ نیت درست کرٕنۍ حجہِ برونٛٹھ۔ یِتھَے کٲٹھۍ اگر کانٛہہ اِنسان دَپہِ، ہُمۍ ہمساین کوٚر حج، ییٚمۍ ہمساین تہِ کوٚر حج، مےٚ اوس کرنَے، مےٚ اوس، وۄنۍ ہاوٕ بہٕ، بہٕ کرا حج کِنہٕ نہٕ؟ اگر أمۍ یِہوٚے نیت کٔر کہِ ہُمۍ تہِ کوٚر حج، ییٚمۍ تہِ کوٚر حج، بہٕ وَنَکھ ہم بھی کسی سے کم نہیں، مۄکلیو یہِ تہِ۔ یا اگر أمِس طمع اوس أنٛدٕرۍ کِنۍ، مےٚ گژھِ حٲج صٲب، کیٛاہ؟ سخ طمع اوسُس أنٛدٕرۍ کِنۍ، سخ حظ سخ طمع۔ اگر أمۍ یِہوٚے نیت کٔر کہِ اورٕ یِن وۄنۍ مےٚ لُکھ حٲج صٲب، کیٛاہ وَنن؟ حالانکہ لُکھ وَنن، سیوٚدُے کَتھا، وَننَسٕے حٲج صٲب، حٲج صٲب وَنہِ۔ دوستو، اگر أمِس یِہوٚے نیت ٲس، اورٕ یِن وَنن مےٚ لُکھ حٲج صٲب، بیٚیہِ لیکھٕ بہٕ پَتہٕ لیٹر پیڈَس پٮ۪ٹھ تہِ حاجی صٲب فلٲنی، نیٚبرٕ کَنہِ لیکھٕ اَتھ وردی تہِ حاجی ڈیش ڈیش۔ دوستو، مۄکلیو یہِ تٔتھۍ سۭتۍ۔ اس لیے یہِ نیت چھےٚ کَرٕنۍ۔ نیت کیٛاہ چھِ کَرٕنۍ؟ اَتھ آسہِ کیٛاہ نیت؟ ہاں؟ یِتھ پٲٹھۍ چھُ موٚکوٗر پَلو چھُنہ آسان، پَتہٕ چھِ أسۍ نِوان دوٚیمِس، سُہ چھُ چھَلان تَتھ، یا گَرِ چھُ چھَلان، چھا؟ پَتہٕ چھِ ترٛاوان تَتھ تاپَس، یہِ گوٚژھ گژھُن لاگُن لایق، کیٛاہ گوٚژھ گژھُن؟ چھا کِنہٕ؟ سٲنۍ زِندگی چھِ سٲرٕے مٲنۍتو دَگ دَگٕے یوت، چھا کِنہٕ؟ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ فرموو اللہ تعالیٰ۔ کیٛاہ فرموو؟ فلا تزکوا انفسکم۔ اے میانیو بندو، پنُن پان نہ ٲسۍزیو نہٕ زانان چھٔلِتھ چھُکِتھ۔ هو اعلم بمن اتقی۔ تٔمِس چھُ پتہٕے کُس چھُ چھٔلِتھ چھُکِتھ۔ تٔمِس چھُ پتہٕے کُس چھُ، یہِ چھُ تٔمِس پتہٕے۔ تُہۍ نہ سا ٲسۍزیو دعویٰ کران۔ لہذا انسانس چھِ سٲرٕے زندگی گٔمٕژ گۄناہن منٛز۔ أچھن ہٕنٛدۍ گۄناہ تہِ، کنٕکۍ گۄناہ تہِ، زیٚوِ ہٕنٛدۍ تہِ، دٮ۪ماغ تہِ بٔرِتھ گۄناہ سۭتۍ، دِل تہِ کٔرِتھ دَگ دَگٕے یوت۔ ہاں، وۄنۍ کیٛاہ نیت؟ یِمن پٔتمٮ۪نٕے گۄناہن گٔژھ مغفرت گژھٕنۍ۔ پٔتمٮ۪نٕے گۄناہن گٔژھ مغفرت گژھٕنۍ۔ اس لیے خبر کۭژاہ نیتی تہِ ہیٚکہِ انسان کٔرِتھ، واریاہ نیتی تہِ ہیٚکہِ کٔرِتھ۔ بٔڑ نیت چھِ پروردگار گوٚژھ اَسہِ رٲضی تہٕ خۄش گژھُن، یہِ فرض گوٚژھ مےٚ قبوٗل گژھُن۔ أتھۍ سۭتۍ کہِ بہٕ تہِ کَرٕ ہا پننِس پروردگار سٕنٛدِ مُقدس گرٕچ زیارت، بہٕ تہِ وٕچھِ ہا سُہ گرٕ کیُتھ چھُ، اَتہِ شیرن تِم چشمہٕ۔ بہٕ تہِ کَرٕ ہا روضہ پاکٕچ زیارت، اَتہِ وٕچھِ ہا کٕمو وَتو ٲسۍ پَکان رسول اکرم صلی اللہ علیہ وسلم۔ اس لیے گۄڈٕنِچ کٲم چھِ کَرٕنۍ، نیت کَرو درست۔ بیٚیہِ اگر اورٕ یُن وَنن تہِ حٲج پَتہٕ کٔژَن ؤرِین، آز چھِنہٕ وَننٕے، کیٛاہ کِنہٕ؟ پَتہٕ ییٚلہِ واریاہ ؤری گژھن، پَتہٕ گژھن پانَس تہِ مٔشِتھ، مےٚ اوسا حج کوٚرمُت کِنہٕ نہٕ؟ تٔمِس باسان، یہِ اوس خواب۔ کیٛاہ اوس؟ اس لیے گۄڈٕ کوٗشِش چھِ کَرٕنۍ قدمَس قدمَس پٮ۪ٹھ کہِ کُنہِ تہِ جایہِ گوٚژھ نہٕ کُنہِ تہِ عملہِ منٛز اَسہِ ریا یُن کینٛہہ، تیٚلہِ گژھِ عمل مقبوٗل۔ گٔے یہِ اَکھ کَتھ۔ تہٕ اِنشاء اللہ المستعان سارنٕے چھِ رٕژ نیت۔ اِنشاء اللہ۔ اور حضور پاک صلی اللہ علیہ وسلم فرمو، حاج ہسا روزن قیامتس تام کرن میٲنۍ اُمتی، مگر نیت آسٮ۪کھ الگ الگ، نیت آسٮ۪کھ کیٛاہ کیٛاہ نیت آسٮ۪کھ الگ الگ۔ اَڑٮ۪ن آسہِ نیت رۄپیہِ کماونٕچ، کیٛاہ؟ رۄپے کماو، بہٕ کرٕ تجارت۔ اَڑٮ۪ن آسہِ نیت کہِ تَتہِ بیٚچھِ کرٕ تہٕ اَنہٕ کینٛژھا جمع کٔرِتھ۔ اَڑٮ۪ن آسہِ نیت، نعوذ باللہ من ذلک، سٲر سپاٹا کرنہٕ خٲطرٕ۔ کانٛہہ چھُ گژھان لندن وٕچھِتھ یِوان، امریکہ وٕچھِتھ یِوان، بیٚیہِ کانٛہہ مُلک وٕچھِتھ یِوان۔ اَڑٮ۪ن آسہِ یِہوٚے تہٕ دَپان، وَلہٕ یہِ مُلک تہِ یِمو وٕچھِتھ۔ أڑۍ گژھن محض اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ۔ أڑۍ گژھن لُکن ہاونہٕ موٗجوٗب، أڑۍ گژھن لُکن، سیوٚدُے کتھا چھِ، حٲج چھِ یورے خرٕچ کران، خاص طور سے کٲشُر حٲج، الحمدللہ، سُہ چھُنہٕ تَتہِ اَتھٕ داران کٲنٛسہِ۔ سیر سپاٹٕچ نیت چھَنہٕ کِہیٖنۍ، نعوذ باللہ من ذلک۔ البتہ اَتھ منٛز چھُ یِہوٚے، أڑۍ گژھن دِکھاوا، أسۍ تہِ ہاوو۔ لہذا تَتھ کوٚر وۄنۍ یہِ عرض کہِ نیت کرو پنٕنۍ درست۔ اس لیے اللہ تعالیٰ بوٗزِن، أسۍ گژھو آسٕنۍ تِمنٕے منٛز یِمن متعلق فرموو، تِم گژھن خۄدا سٕنٛدِ رضامندی خٲطرٕ۔ تِمن متعلق فرمووُکھ کہِ ییٚلہِ یہِ واپس یی، کیٛاہ یی؟ ییٚلہِ واپس یی، یہِ ہسا یی تیُتھُے واپس، یُتھ یہِ تَمہِ دۄہ اوس، ییٚمہِ دۄہ یہِ ماجہِ زاو۔ ییٚلہِ ماجہِ زاو، نہ ٲسِس کَنَن ہٕنٛدۍ گۄناہ، نہ ٲسِس أچھَن ہٕنٛدۍ گۄناہ، نہ ٲسِس زیٚوِ ہٕنٛدۍ گۄناہ، نہ ٲسِس دِلٕکۍ گۄناہ، نہ ٲسِس دٮ۪ماغٕکۍ گۄناہ۔ یہِ اوس گۄناہو نِش کیٛاہ؟ چھٔلِتھ تہٕ چھُکِتھ۔ ییٚلہِ یہِ واپس آو، گویا یہِ ہسا آسہِ بِلکُل تِتھَے کٲٹھۍ چھٔلِتھ تہٕ چھُکِتھ۔ ییٚلہِ یہِ واپس یی۔ مگر ییٚلہِ تیُتھ حج کرِ، پتہٕ چھِ أمِس ملک کران آلو۔ دوٚپُس، ہے خۄدا سٕنٛدِ بندا، نیر، وۄنۍ گُزار ژٕ نٔو زندگی۔ کیٛاہ گُزار ژٕ؟ ییٚلہِ ژٕ زٲنۍ بہٕ زاس وۄنۍ نوٚو ماجہِ، تہٕ أزکہِ پٮ۪ٹھ گُزار بدل زندگی۔ تَوَے چھُ فرمومُت کہِ حج کٔمِس گوٚو قبوٗل، کٔمِس نہٕ گوٚو قبوٗل، یہِ چھُ زانان پروردگار۔ مگر فرمووُکھ علامت چھَس۔ کیٛاہ چھَس؟ علامت چھَس۔ علامت کیٛاہ سا نا علامت چھَس؟ علامت چھَس یہِ، حج کرنہٕ پتہٕ، کیٛاہ؟ حج کرنہٕ پتہٕ اگر یہِ شخص متقی پرہیزگار بنیو برٛونٛٹھمہِ کھۄتہٕ زیادٕ، برٛونٛٹھمہِ کھۄتہٕ، یِتھ کٲٹھۍ گۄڈٕنٮ۪تھ تہِ اوس یہِ دیٖنس سۭتۍ تعلق، مگر وۄنۍ گوٚوس اَمہِ کھۄتہٕ زیادٕ تعلق کَتھ سۭتۍ؟ دیٖنس سۭتۍ۔ اکھ نُمایاں فرق اکھ آیہِ۔ برٛونٛٹھ اوس یہِ پیٖنتِس پٮ۪ٹھ لڑٲے کران، شرارت کران، أکِس تہِ تھپھ، بیٚیِس تہِ تھپھ وغیرہ، ہُہ یہِ ٹنٛڈ کران، نٮ۪مازِ قضا کران۔ مگر حجہِ پٮ۪ٹھ یِنہٕ پتہٕ چھِ باسان أمِس تبدیٖلی۔ کیٛاہ چھِ باسان أمِس؟ واریاہ تبدیٖلی آمٕژ أمِس۔ کلامس منٛز تبدیٖلی، وۄتھنس بیٚہنس منٛز تبدیٖلی، باقین سۭتۍ سلوٗک کرنس منٛز تبدیٖلی، یِتھے کٲٹھۍ معاملات کرنس منٛز تبدیٖلی۔ توٚتام ما اوسُس گژھنٕے پوٚز اَپُز، مگر وۄنۍ نہٕ کینٛہہ۔ یہِ چھِ علامت، أمِس شخصس چھُ پروردگارن حج قبوٗل کوٚرمُت۔ توے چھِ فرماوان علماء کرام، ییٚلہِ ہسا حجس گٔژھِو، تَمہِ ساتہٕ کٔرۍزیو یہِ تہِ نیت۔ کیٛاہ؟ بہٕ ہسا بدلاو وۄنۍ پنٕنۍ زندگی۔ کیٛاہ بدلاو؟ پنٕنۍ زندگی۔ وٕچھِو، اکثر حاجی صاحبان چھِ اَسہِ منٛز تِم، یِمن زن یا تہٕ سورُے ریش چھُ سفید گوٚمُت، یا تہٕ چھےٚ أڑ ہنا سفید۔ اَمیُک معنی گوٚو، زندگی ہُنٛد بوٚڑ حصہٕ چھُ اَسہِ پتھ کُن ترٛوومُت۔ زندگی ہُنٛد بوٚڑ حصہٕ پتھ کُن۔ وۄنۍ چھُ کم قلیلہ برونٛٹھ کُن۔ یُس یہِ کم قلیلہ برونٛٹھ کُن چھُ، اَتھ منٛز تہِ اگر أسۍ تِمے کوتٲہی گٔے، یِم حجہِ برونٛٹھ گٔے، تہٕ تیٚلہِ خاص فرقہ آیہِ نہٕ کینٛہہ۔ ہاں، پھیٚکیو پٮ۪ٹھ ووٚتھ، فرض حظ وول مےٚ نکھٕ، مگر زندگی منٛز آیہِ نہٕ تبدیٖلی کینٛہہ۔ بیٛاکھ کتھ کیٛاہ؟ حضرت نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ کُنہِ عملہِ متعلق ہدایت دِوان ٲسۍ پننِس اُمتس، تِم ٲسۍ زٕ چیٖز بیان فرماوان۔ کٔژ؟ زٕ۔ اکھ ٲسۍ تِم تمہِ کامہِ ہٕنٛز عظمت بیان کران، تمہِ کامہِ ہٕنٛز۔ مثلاً اعتکافس متعلق دِتِکھ ہدایات، اعتکافٕچ عظمت کٔرٕکھ بیان۔ قربٲنی ہٕنٛز ہدایت دِتِکھ، قربٲنی ہٕنٛز عظمت کٔرٕکھ بیان۔ اکھ ٲسۍ عظمت بیان کران، تمہِ سۭتۍ اوس بوزن والٮ۪ن تہِ عظمت دِلس منٛز یِوان، شوق و ذوق گژھان، رغبت گژھان، بہٕ تہِ کرٕ ہا، بہٕ تہِ کرٕ ہا۔ بیٚیہِ ٲسۍ تمہِ پتہٕ تمِکۍ مسٲیِل ونان۔ کیٛاہ ٲسۍ ونان؟ مسٲیِل۔ گویا عملہِ ہٕنٛز فضیلت تہِ ٲسۍ ونان، عملہِ ہُنٛد مسلہٕ تہِ ٲسۍ ونان۔ دوٚیمٮ۪ن لفظن منٛز فضائل اعمال تہِ ٲسۍ ونان تہٕ مسائل اعمال تہِ ٲسۍ۔ مثلاً، اکھ شخص اوس اَکہِ دۄہ اعتکافس مدینہ طیبہس منٛز۔ تَتیُک اعتکاف، اللہ اکبر، اندازٕ لگٲیِو، کیٛاہ انوارات تہٕ کیٛاہ برکات، سبحان اللہ۔ تٔمِس اوس لرِ بیٛاکھ سٲتھی، سُہ تہِ اوس اعتکافس۔ اعتکافٕچ فضیلت ٲس تٔمِس معلوٗم، عظمت ٲسٕس، مگر مسٲیِل ٲسِس نہٕ معلوٗم۔ اعتکافس منٛز اوس سُہ بازر گژھان، تَتہِ اوس چیٖز اَنان مٔلۍ، کیٛاہ اوس اَنان؟ کیٛاہ اوس اَنان؟ پَتہٕ اوس واتان بیٚیہِ، بہٕ اوسُس اعتکافس، بہٕ اوسُس۔ اَمیُک معنی گوٚو کہِ اعتکافٕچ فضیلت ٲسٕس معلوٗم، مگر اعتکافٕکۍ مسٲیِل ٲسِس نہٕ معلوٗم کینٛہہ۔ نتیٖجہٕ درٛاو، گۄڈٕنِکے دۄہ گوٚو تٔمِس اعتکافٕے فٲصلہٕ۔ تِکیٛازِ اعتکاف وول ہیٚکہِ نہٕ بازر گٔژھِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ چیٖز ویٖز تَتہِ أنِتھ کینٛہہ۔ لہذا دۄشوے چیٖز چھِ ضروٗری۔ فضیلت تہِ گژھِ آسٕنۍ معلوٗم، عظمت تہِ گژھِ آسٕنۍ معلوٗم اور مسٲیِل۔ اگر موبایل کٲنٛسہِ یَلہٕ چھُ، سُہ تھٲیِو بنٛد۔ اگر تۄہہِ وٕنکیٚس تہِ بنٛد تھٲیِو، تیٚلہِ کر تھٲیِو بنٛد؟ یِتھَے کٲٹھۍ فرمٲیِکھ حجٕچ فضٲیِل، حجٕکۍ مسٲیِل۔ فضٲیِل آسہِ نہٕ تۄہہِ الحمدللہ بوٗزمٕتۍ تہِ۔ واریاہ چھِ گرِ منٛز کِتاب چھِ آسان، تِم چھِ پران تہِ کہِ حجس کۭژاہ فضیلت چھِ۔ مسٲیِل تہِ آسن کُنہِ حدس تام ذہنس منٛز واریاہ۔ تۄہہِ کُنہِ جایہِ آسہِ تربیت تہِ رٔٹمٕژ، یِتھَے کٲٹھۍ آسہِ۔ یِتھَے کٲٹھۍ چھُ پانہٕ تہِ مُطالعہ کران، الحمدللہ، واریاہ بوٗزمُت تہِ آسہِ مسٲیِل، واریاہ کینٛہہ آسہِ تۄہہِ ذہنس منٛز تہِ۔ تہٕ یتھ مجلسہِ منٛز تہِ یِن انشاءاللہ مسٲیِل، تَمہِ سۭتۍ گژھِ تازگی۔ کیٛاہ گژھِ؟ یہِ چھُنہٕ کینٛہہ کہِ بالکل کیٛاہ پتہٕے، نہ، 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 واریاہ پتہ بوزن والٮ۪ن، الحمدللہ۔ البتہ تازگی گژھِ مسلن ہٕنٛز، اکھ تھوڑا ترتیٖب اکھ لگہِ اتھ۔ اوٚتانۍ ٲسۍ کینٛہہ مسلہٕ یاد روٗدمٕتۍ، وۄنۍ روزِ بیٚیہِ کینٛہہ مسلہٕ یاد۔ برونٛٹھ کُن کرو بیٚیہِ مُطالعہٕ تہٕ بیٚیہِ کینٛہہ مسلہٕ روزن یاد۔ البتہ اکھ چیٖز کرٕ بہٕ عرض، ساروی کھۄتہٕ زیادٕ دھیان چھُ تھاوُن عمرہس۔ کتھ؟ عمرہ چھُ بوزُن واریاہ دھیانہٕ سان، وۄنۍ چھِ تیٚلہِ کرو۔ اما تتھ کیٛاہ وجہ چھُ؟ تتھ چھُ وجہ، ییٚلہِ انسان یورٕ گژھان چھُ، یہِ چھُ کران عمرہ۔ عام طور سے چھُ یہِ یِمے پنٕنۍ زٕ ترٛےٚ سٲتھی آسان، نتہٕ چھِ تِم تہِ گژھان چھُٹہٕ۔ کیٛاہ چھِ گژھان؟ لاسٹس کیٛاہ روٗدِ؟ کُنُے زوٚن۔ تہٕ وۄنۍ کس ونہِ ییٚمہِ ساتہٕ مسلہٕ؟ حجس منٛز کیٛاہ چھُ؟ حجس منٛز چھَنہٕ یہِ صوٗرت تقریٖباً پیش یِوان کینٛہہ۔ کیٛازِ؟ یہِ چھُ آسان یِمن دۄہن تَتہِ دٔچھُن کھووُر واقف گوٚمُت، سڑکن وڑکن أنٛزۍ مٔنٛزۍ گوٚمُت، تہٕ بیٚیہِ چھِ تَتہِ الحمدللہ یِوان یِم تبلیغ وٲلۍ، یِم بِچارِ یِمن تَتہِ فِکِر آسان۔ یِم چھِ یِوان تور، یِم کیٛاہ چھِ؟ یِم چھِ تَتہِ پتہٕ ہوٹلن منٛز کران گشت۔ گشت کرنہٕ پتہٕ چھِ یِم جمع کران حاجن، پتہٕ چھِ یِم تِمن حجٕچ مزید تربیت دِوان۔ امیُک معنی گوٚو، اگر حجس متعلق کمٕے پہن بوٗزمُت آسہِ، تہٕ تتہِ یی موقعہٕ مزید بیٚیہِ بوزنس۔ مگر عمرہ وِزِ چھُ یورٕ گژھان انسان، کُنُے زوٚن چھُ آسان، لہذا گژھِ انسان پوٗرٕ تیار آسُن۔ یوٗتاہ تیار گژھِ آسُن کہِ اگر بہٕ کُنُے زوٚن روزٕ، کیٛاہ روزٕ؟ اگر بہٕ کُنُے زوٚن آسہٕ تتہِ کمہِ وِزِ؟ عمرہ وِزِ۔ عمرہ کرنہٕ وِزِ مےٚ گژھِ نہٕ کٲنٛسہِ پرٛژھنٕچ ضروٗرت پیٚنۍ کینٛہہ۔ ییٖژ تیٲری گژھِ سُہ کرُن کتھ منٛز؟ عمرس منٛز۔ آ، عمرہس منٛز۔ تہٕ اس لیے توے چھُ عمرُک بیان گۄڈٕ کرنہٕ، کیٛازِ انسان چھُ عمرٕے کران گۄڈٕنیتھ۔ برونٛٹھ ٲسۍ یِوان گۄڈٕنیتھ مکہ شریف، پتہٕ ٲسۍ یہِ حظ یہِ عمرہ کران، عمرہ پتہٕ ٲسۍ اَڑٮ۪ن یِوان مدینہ طیبہ، أڑۍ ٲسۍ گژھان حجہِ پتہٕ۔ اصل چھُ زیادٕ پہنتھ کہِ گۄڈٕ گوٚژھ حج گژھُن، پتہٕ گوٚژھ گژھُن کیٛاہ؟ مدینہ طیبہ۔ مگر چوٗنٛکہِ انتظٲمی اموٗر چھِنہٕ پننٮ۪ن اتھن منٛز کینٛہہ، بہرحال ہُہ تہِ چھُ جٲیز، تتھ چھَنہٕ پابندی کینٛہہ، سُہ تہِ چھُ جٲیز۔ تہٕ ییٚلہِ انسان ییٚتہِ نیران چھُ گرِ، سفر گاڑِ پٮ۪ٹھ شروٗع، عام طور چھُ ذہنس منٛز انسانس کہِ حج چھُ مُشکل، حج چھُ مُشکل، حج چھُ مُشکل۔ یہِ چھُ آسان ذہنس منٛز اکھ دباو اکھ۔ مسلہٕ چھُ ییٚلہِ سورُے دیٖن آسان چھُ تہٕ حج کتہِ گوٚو مُشکل؟ مُشکل پٲدٕ۔ حج چھُ مُشکل تہٕ حج چھُ آسان۔ تیٚلہِ کیٛازِ چھُ مُشکل باسان؟ لُکھ تہِ وَنان۔ اَمِچ مثال چھِ یِتھ کٲٹھۍ، ظہر نٮ۪ماز چھِ پَرٕنۍ۔ یہِ چھِ سارنٕے پتہ، مسجد منٛز چھُ اَژُن بُتھ چھٔلِتھ، نٮ۪ماز پَرو تہٕ نیرو۔ بِلکُل۔ مگر اگر مسجد منٛز لُکس 500 واتن، جاے چھےٚ تِژٕے۔ نیٚبرٕ کنہِ چھُ وضوٗ خانہٕ پانٛژھ ٲٹھ۔ مگر اگر اَتہِ 500 بجایہِ 5000 لُکھ آسن، کٔژ؟ 5000۔ یا 4000۔ اَمیُک معنی گوٚو بُتھ چھلُن تہِ باسہِ مُشکِل، مسجد منٛز اَژُن تہِ باسہِ مُشکِل، مسجد منٛز نٮ۪بر نیرُن تہِ باسہِ مُشکِل، پنُن بوٗٹھ کتٮ۪ن تھاوو یہِ تہِ باسہِ مُشکِل، پتہٕ بوٗٹھ پنُن بیٚیہِ واپس اَنُن یہِ تہِ باسہِ مُشکِل۔ نتہٕ نہ چھُ بُتھ چھلُن مُشکِل، نہ چھُ مسجد منٛز نماز پرٕنۍ مُشکِل۔ برابر چھُ حج یِتھَے کٲٹھۍ، برابر یِتھَے کٲٹھۍ۔ نہ حض، کٕہٕنۍ مُشکِل چھُنہٕ سوالٕے۔ البتہ مُشکِل کِتھ کٲٹھۍ چھُ باسان؟ بھیٖڑ بھاڑ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، ییٚلہِ اِنسان اصوٗلہٕ مُطابق حج کرِ نہٕ کِہیٖنۍ، یِہوٚے دَکَم پیل آسہِ، تیٚلہِ چھُ ضروٗری دُشوٲری یِوان۔ نَتہٕ اگر سٲری اطمینان سان حج کرن وٲلۍ آسن، دوستو، نہ گژھِ بھیٖڑ، نہ لگن دَکہٕ أکِس بیٚیِس، نہ باسہِ مُشکِلات۔ مگر چوٗنٛکہِ ساروٕے چھُنہٕ حج آسان ہیوٚچھمُت کِہیٖنۍ، یہِ چھُ توتہِ پروردگار سٕنٛز اکھ مہربٲنی اکھ۔ مثلاً ہندوستان، پاکستان، بنگلہ دیش، کٔشیٖر ؤشیٖر ہٮ۪تھ سۭتۍ، یَتھ منٛز چھِ حجٕکۍ تربیتٕکۍ پروگرام گژھان۔ تَتہِ چھُ اکثر ممٲلِک چھِ تِم، تِم چھِ ؤتھۍ تہٕ وٲتۍ اور، کِتھ کٲٹھۍ ییٚمِس خۄش گژھِ، تِتھ کٲٹھۍ کَرِ سُہ حج۔ تَتہِ چھُ پَتہٕ اِنسانَس جِگرَس کبابہٕ گژھان کہِ ییٚمِس اِنسانَس چھَنہٕ طواف تہِ پَتہ کِہیٖنۍ کِتھ کٲٹھۍ کَرُن۔ بیٚیہِ چھُ اِنسان دَپان کہِ مےٚ نہ سا روزِ یوٗت یاد کینٛہہ۔ صحیح، روزان چھُنہٕ یاد کینٛہہ۔ أسۍ چھِ کِتابَن سۭتی آسان، مگر اَمہِ باوجوٗد چھِ بیٚیہِ تہِ بیٚیہِ کِتابہِ پٮ۪وان نظر دِنۍ۔ ییٚلہِ نہٕ پوٚرمُتُے آسہِ، تٔمِس کیٛازِ کَتہِ روزِ سورُے یاد؟ لہذا کرٕ بہٕ کینٛہہ مسٲیِل تہِ بیان، تاکہِ تۄہہِ روزِ دِلس اطمینان کہِ حج چھُ مُشکِل کینٛہہ۔ کیٛاہ کیٛاہ مسلہٕ کرٕ بیان؟ یِتھ کٲٹھۍ نٮ۪مازِ منٛز چھُ فرض، وضوَس منٛز چھُ فرض، یِتھَے کٲٹھۍ چھُ حجس منٛز تہِ فرض۔ حجس منٛز چھِ فرض۔ حجس منٛز چھِ ترٛےٚ فرض۔ کٔژ؟ ترٛےٚ۔ ترٛےٚ۔ اگر حٲجِس معلوٗم آسہِ یِم چھِ ترٛےٚ فرض، نوٗرُن علیٰ نوٗر، واہ واہ۔ اگر حٲجِس معلوٗم آسہِ نہٕ، یِم چھِ ترٛےٚ فرض۔ مگر معلوٗم نہ آسنہٕ باوجوٗد تہِ چھُ سُہ ترٛٮ۪شوَے فرض انجام دِوان۔ ترٛٮ۪شوَے، پرٛٮ۪تھ کانٛہہ حٲج۔ مثلاً، کیٛاہ کیٛاہ فرض؟ حجس منٛز چھُ اکھ فرض احرام گنٛڈُن۔ ؤنۍ تو، کُس حٲج آسہِ ییٚمۍ نہٕ احرام گوٚنٛڈمُت آسہِ؟ سٲری حٲج چھِ احرام گوٚنٛڈمُت۔ گوٚو اکھ فرض۔ دوٚیِم فرض چھُ عرفات گژھُن۔ کوٚت؟ حٲجِس پتہ ٲسۍتَس یا متہٕ ٲسۍتَس پتہ، مگر سُہ واتہِ عرفات، گٔے سُہ فرض۔ ترٛیٚیِم فرض چھُ عرفات پٮ۪ٹھ ییٚلہِ واپس یِیہِ، تِمن ترٛٮ۪ن دۄہن منٛز کُنہِ ساتہٕ طوافِ زیارت کرُن۔ کٔژ چیٖز ؤنۍ مےٚ یِم؟ گویا کہِ اکھ گوٚو احرام، اکھ گوٚو وقوف عرفات، وقوف معنی گوٚو ٹھہراو کرُن، عرفاتس منٛز ٹھہراو کرُن، گٔے زٕ۔ ترٛیٚیِم گوٚو عرفات پٮ۪ٹھ ییٚلہِ واپس یِمو، ترٛٮ۪ن دۄہن منٛز کُنہِ ساتہٕ طوافِ زیارت کرُن۔ اَمیُک معنی چھُ سہل تہٕ آسان، یہِ سارنٕے روٗد یاد، روٗد نا؟ بس یہِ تھاوُن یاد۔ اَمہِ پتہٕ چھُ دوٚیِم درجہٕ یِوان فرضہٕ پتہٕ، تَتھ چھِ وَنان وٲجِب۔ کیٛاہ؟ وٲجِب چھُ آسان فرضہٕ کھۄتہٕ بۄن پہن، سُنتہٕ کھۄتہٕ ہیوٚر پہن۔ فرض اگر پھُٹ، حج یی نہٕ کینٛہہ۔ وٲجِب اگر پھُٹ، جُرمان چھُس دیُن تہٕ حج یِیَس توتہِ۔ فرض چھِس ترٛےٚ، کٔژ؟ اہم وٲجِبات چھِس شےٚ۔ ترٛےٚ ترٛےٚ کٔژ گٔے؟ گوٚو دۄگنہٕ۔ ترٛےٚ، ترٛےٚ ترٛےٚ گٔے شےٚ۔ تِم شےٚ چھِ تقریباً پرٛٮ۪تھ کانٛہہ حٲج انجام دِوان، پتہ ٲسۍتَنَس یا۔ مثلاً، اما تِم شےٚ کیٛاہ چھِ؟ نمبر 1، صفا مروہس اورٕ یورٕ دورٕ دورٕ کرٕنۍ، تَتھ چھِ وَنان سعی۔ کیٛاہ چھِ وَنان تَتھ؟ سعی۔ چھا پرٛٮ۪تھ کانٛہہ حٲج کران کِنہٕ نہٕ؟ پرٛٮ۪تھ کانٛہہ حٲج کران۔ قربان، پرٛٮ۪تھ کانٛہہ حٲج کران۔ احرام ییٚلہِ کھولُن آسہِ، تَمہِ ساتہٕ کلس کھوٗر ڈالُن یا کَنچی سۭتۍ نیُک نیُک تُلُن۔ کٔژ؟ اچھا، اَتھ کٔرِو کم آواز کم پہن، اَسہِ کَتھ چھِ زیادٕ آواز ضروٗرت؟ کیٛاہ کیٛاہ آو اَتھ منٛز؟ سعی کرٕنۍ۔ ہاں، نمبر 2، قربان کرُن۔ نمبر 3، مَس کاسُن۔ شیطانس کنہِ لگاوٕنۍ۔ کٔژ گٔے؟ مزدلفس منٛز فجر نمازِ پتہٕ کیٛاہ؟ فجر نمازِ پتہٕ پہرس کھنڈس قیام۔ کٔژ گٔے؟ گرٕ نیرنہٕ برونٛٹھ طواف الوداع کرُن۔ کٔژ گٔے؟ یِم چھِ سٲری حٲج کران۔ کنہِ تہِ چھُ لگاوان، قربان تہِ چھُ کران، مَس تہِ چھُ کاسان اور طواف الوداع تہِ چھُ کران، مزدلفہ تہِ چھُ گژھان۔ معلوم سپدیو، اکثر حٲج، تقریباً 95 فیصدی حٲج چھِ تِم، بلکہِ 98، خاص طور سے کٲشِرۍ، یِم سارے کامہِ انجام چھِ دِوان۔ وۄنۍ ییٚمہِ ساتہٕ اِنسان ییٚتہِ پٮ۪ٹھ نیرِ، مگر کِتابَن منٛز چھُ لیکھِتھ، ہے، نٮ۪مازِ زٕ رکٲژ پٔرۍزِ، غسل کٔرۍزِ، دم تُلۍزِ، یِم سارے کامہِ کٔرۍزِ۔ مگر یِمَن ترٛٮ۪ن چیٖزَن تہٕ شٮ۪ن چیٖزَن منٛز آو نہٕ اَمیُک تذکرٕ کِنہٕ آو؟ اَمیُک معنی گوٚو کہِ یِم چیٖز آسن تیٚلہِ سُنت۔ کیٛاہ آسن؟ یا آسن مستحب، یا آسن مستحب۔ اگر غفلتس منٛز پیٚیہِ، جُرمان چھُنہٕ کِہیٖنۍ۔ سُنت اگر غفلتس منٛز پیٚیہِ، جُرمان چھُس نہٕ کِہیٖنۍ۔ ہاں، أسۍ کرو نیت کہِ مستحب تہِ اَنو بجا، سُنت تہِ اَنو بجا۔ کیٛازِ؟ اِنسان دَپان، مےٚ گژھِ مکان تہِ آسُن اَصٕل، رنٛگ کٔرِتھ، گٲڑۍ تہِ اعلیٰ درجٕچ۔ اس لیے کرو نیت کہِ سون حج تہِ گژھِ آسُن انشاءاللہ اعلیٰ درجٕچ۔ انشاءاللہ۔ گوٚو، ہُم سَمے ترٛےٚ تہٕ ہُم کیٛاہ سَمے؟ اچھا، وۄنۍ چھُ عمرہ۔ عمرہس منٛز کیٛاہ چھُ؟ عمرہس منٛز چھِ زٕے فرض۔ کٔژ؟ عمرہس منٛز کٔژ؟ زٕ فرض، زٕ وٲجِب۔ بس۔ حجس منٛز چھِ ترٛےٚ فرض، شےٚ وٲجِب۔ عمرہس منٛز وٕچھِو پنٕنۍ پہن۔ عمرہس منٛز چھِ زٕ فرض، زٕ وٲجِب۔ اما زٕ فرض کیٛاہ چھِ؟ گۄڈٕنیُک فرض چھُ احرام گنٛڈُن۔ کیٛاہ گنٛڈُن؟ سُہ کُس حٲج آسہِ یُس احرام گنٛڈِ؟ سٲری۔ نمبر 2 گوٚو خانہ کعبس طواف کرُن۔ خانہ کعبس ستھ چکر۔ کٔژ؟ یِم زٕ چیٖز چھِ عمرہس منٛز فرض۔ وٲجِب کیٛاہ کیٛاہ چھُ؟ صفا مروہ درمیان ستھ چکر لگاوٕنۍ۔ صفا مروہ کرنہٕ پتہٕ کلس مس کاسُن۔ یِم زٕ چیٖز چھِس وٲجِب۔ اَمیُک معنی گوٚو کہِ عمرہ یاد تھاوُن تہِ چھُنہٕ مُشکِل، حج یاد تھاوُن چھُنہٕ مُشکِل بِلکُل۔ طواف یی وٕنۍ انشاءاللہ تفصیٖل سان، طواف کِتھ کٲٹھۍ چھُ کرُن، مگر ییٖژہن لٔج پتہ طواف چھُ فرض۔ عمرس منٛز چھُ طواف کِتھ کٲٹھۍ کرو، سُہ چھُ الگ مسلہٕ۔ وۄنۍ ییٚمہِ ساتہٕ اِنسان نیرِ، مثلاً فرض کرو، پگاہ چھُ اَسہِ نیرُن صُبحس فجر نٮ۪مازِ پتہٕ۔ کالہٕ کیٛاہ کرو کوٗشِش؟ وۄنۍ چھِ آسان آمٕژ اَکھ دۄہ ماس تہِ، پۄپھ تہِ وغیرہ، سٲری چھِ آسان آمٕتۍ۔ کُس کُس آسہِ آمُت؟ تِم گٔے حوالہٕ کرٕنۍ پننٮ۪ن گرِکٮ۪ن، کٕمن؟ اعلیٰ یارس ہے تُہۍ رزنٲیِو یِم، چانٲیِو، چانٲیِو، مےٚ دِیِو مۄہلت۔ آرام گژھِ کرُن۔ کیٛاہ گژھِ کرُن؟ آرام کوٚر اصل پٲٹھۍ، البتہ تہجد تہِ پرُن، فجر نٮ۪ماز تہِ پرُن۔ کِتابن منٛز چھُ لیکھِتھ، ییٚلہِ تُہۍ گرِ پننہِ نیٖرِو، معاملات کٔرۍزیو سارنٕے سۭتۍ کیٛاہ؟ صاف۔ سُہ چھُ تھاوُن کٔرِتھ۔ کیٛازِ؟ حٲج ییٚلہِ یورٕ نیران، تَمہِ ساتہٕ چھِ تٔمِس آسان اکھ کیفیت، کھوژان وغیرہ، ہُہ یہِ۔ تورٕ یِوان ماننہِ پتہٕ حٲج؟ نہ۔ یورٕ گژھُن اَندٮ۪س کینٛہہ، تورٕ یُن نہٕ کِہیٖنۍ، مےٚ کوٚر حج، وۄنۍ کیٛاہ چھُ؟ اس لیے ییٚلہِ اِنسان گرِ درٛاو، کِتابن منٛز چھُ لیکھِتھ، یہِ ہسا گژھِ پرُن نٮ۪مازِ زٕ رکٲژ۔ کٔژ؟ سوال، یِم نٮ۪مازِ زٕ رکٲژ کیٛاہ چھِ؟ اَتھ چھِ اصلی وَنان صلاۃ السفر۔ کیٛاہ؟ سوال، یہِ چھا تیٚلہِ تَمی یوت دۄہ پَرُن صلاۃ السفر، ییٚمہِ دۄہ حجس آسہِ گژھُن؟ دَپان نہ۔ اگر دِلہِ گژھِ، تیٚلہِ تہِ پٔرِو صلاۃ السفر۔ اگر جوٚم گژھِ، تیٚلہِ تہِ پٔرِو صلاۃ السفر۔ اگر شہر گژھِ ییٚتہِ پٮ۪ٹھٕ، تیٚلہِ تہِ پٔرِو صلاۃ السفر۔ اصل چھِ یِم نٮ۪مازِ زٕ رکٲژ اَمہِ موٗجوٗب یِوان پرنہٕ، تاکہِ اللہ تعالیٰ گوٚژھ سفر آسان کرُن۔ مگر چوٗنٛکہِ ییٚلہِ اِنسان دِلہِ گژھِ، جوٚم گژھِ، ییٚلہِ نہٕ تٔمۍ فجر نٮ۪ماز پٔر تہٕ صلاۃ السفر کیٛاہ پَرِ؟ توے چھُنہٕ اِنسانَس ذہنَس منٛز یہِ کہِ بہٕ درٛاس سفرَس تہٕ مےٚ پَزِ ہے نٮ۪ماز پَرٕنۍ۔ آز کیٛازِ چھِ تیٚلہِ کران اہتمام؟ آز چھِ اَمہِ موٗجوٗب اہتمام کران کہِ ییٚمہِ انداز حج کوٚر رسول پاک صلی اللہ علیہ وسلمو، ییٚمہِ طریٖقہٕ بہٕ گوٚژھُس کم از کم تَمے طریٖقہٕ حج انجام دیُن۔ یہِ چھُ اصل کوٗشِش کرٕنۍ۔ لہذا ییٚمہِ ساتہٕ أسۍ نیرو ییٚتہِ پٮ۪ٹھٕ ایئرپورٹ کُن، أسۍ پرو صلاۃ السفر زٕ رکٲژ۔ اگر موقعہٕ آسہِ، کیٛاہ؟ موقعے زن اوس نہٕ، تیٚلہِ چھَنہٕ یِم صلاۃ السفر پرنٕچ ضروٗرت کینٛہہ۔ خٲلی دُعا کرو، پروردگارا، میون سفر کر سہل تہٕ آسان۔ اعلیٰ یارس تہِ کر رٲچھ، مےٚ تہِ کٔرۍ زِ وَتہِ رٲچھ۔ کٲشِر پٲٹھی پرو۔ اگر موقعہٕ آسہِ پرو۔ موقعہٕ نہ آسنُک معنی کیٛاہ گوٚو؟ صُبحٕچ بانگ ییٚلہِ گژھِ پننِس وقتس پٮ۪ٹھ، مثلاً آز چھُ 4 بجے 25 مِنٹ بانگ گژھان۔ اَمیُک معنی گوٚو 4 بجے 25 مِنٹ گٔے بانگ۔ بانگہِ پتہٕ چھُ پرُن صرف سُنتھٕے یوت، کیٛاہ؟ سُنت زٕ رکٲژ، فرض زٕ رکٲژ۔ لہذا الگ سے ہٮ۪کو نہٕ صلاۃ السفر پٔرِتھ کینٛہہ۔ البتہ اگر انسان نیت کرِ، دَپہِ سُنت تہِ گوٚو أتھۍ سۭتی، وۄنۍ گوٚو مےٚ صلاۃ السفر تہِ کیٛاہ؟ أتھۍ سۭتی، تہٕ وۄنۍ چھُ مےٚ نیرُن مےٚ نٮ۪مازِ پتہٕ فوراً، تیٚلہِ آیہِ مُجرا أتھۍ سۭتۍ، بہٕ ہیٚکہٕ کینٛہہ نتہٕ کینٛہہ نٮ۪ماز پٔرِتھ، اگر فجر پتہٕ نیرُن آسہِ۔ دٔستی۔ اگر وۄنۍ آفتاب کھٔسِتھ نیرُن آسہِ، آفتاب کھٔسِتھ آسہِ نیرُن، آفتاب اوس کھوٚتمُت ترٛےٚ نیزٕ ہیوٚر، 15-20 مِنٹ ٲسۍ گٔمٕتۍ، تیٚلہِ گژھن یِم زٕ رکٲژ پرنہِ۔ کتٮ۪ن پرو؟ یہِ ہٮ۪کو گرِ تہِ پٔرِتھ، یہِ ہٮ۪کو مسجد منٛز تہِ پٔرِتھ۔ اگر مسجد دوٗر آسہِ، تیٚلہِ چھُنہٕ تور گژھنٕچ ضروٗرت کینٛہہ، تیٚلہِ پرو گرِ، گرِ پٮ۪ٹھ تہِ ہٮ۪کو پٔرِتھ۔ حضوٗرِ پاک صلی اللہ علیہ وسلم کتٮ۪ن آسہٕ پرِمٕژ؟ چوٗنٛکہِ تِہُنٛد دولت خان تہٕ مسجد شریف اوس أکسٕے جایہِ۔ دولت خانس ٲسۍ دروازٕ مُژراوان تہٕ پایہِ مُبارک ٲسۍ ترٛاوان مسجد پاکس منٛز۔ یُتھُے دوٗرِ اوس، یعنی لب ٲس مسجد۔ لہذا اگر کٲنٛسہِ مسجد دوٗر آسہِ تہٕ تٔمِس چھُنہٕ تور گژھُن کینٛہہ، سُہ پرِ کتہِ؟ گرِ تیٚلہِ۔ ییٚمہِ ساتہٕ درٛاو اِنسان، سارنٕے رۄخصت وۄخصت ہٮ۪تھ درٛاو، کاغذات کٔرۍ چیک۔ کیٛازِ؟ اگر بیٚیہِ کانٛہہ چیٖز اوکُن یوکُن گژھِ، تَمیُک چھُ سہل، رۄپیہِ 10 ہیٚکن بٔنِتھ، مگر کاغذ بنہِ نہٕ کینٛہہ۔ اس لیے تھٲیِو گۄڈٕ حفاظت سان۔ ییٚلہِ اِنسان درٛاو پننہِ گرِ، أمِس زن اوس کانٛہہ چیٖز مٔشِتھ گوٚمُت۔ کٲشِرۍ دَپان، ہے، وۄنۍ گژھِ نہٕ واپس گرٕ یُن کینٛہہ، نہ گژھِ نظر دِنۍ۔ دوستو، یہِ چھُنہٕ صحیح۔ بالکل، أسۍ ہٮ۪کو واپس تہِ یِتھ، أسۍ ہٮ۪کو نظر تہِ دِتھ۔ چلو، درٛاے وۄنۍ ییٚتہِ پٮ۪ٹھ گژھو ایئرپورٹ۔ سفر گوٚو شروٗع، کیٛاہ گوٚو؟ سفر شروٗع۔ سفر ییٚلہِ شروٗع گژھِ، ییٚلہِ اِنسان پننہِ گرِ درٛاو کُنہِ تہِ سفرٕ خٲطرٕ، اور تٔمِس آسہِ پتہٕ پتہ، مےٚ چھُ گژھُن 77 کِلوٗمیٖٹر دوٗر۔ کٔژ؟ 77۔ 77.5 کِلوٗمیٖٹر دوٗر گژھُن۔ شرعی اعتبار چھِ أمِس وَنان مُسافِر۔ کیٛاہ چھِ وَنان؟ مُسافِر۔ ییٚتہِ پٮ۪ٹھ پُلووم گوٚو کانٛہہ 20 کِلوٗمیٖٹر، یہِ یی نہٕ مُسافِر ماننہٕ کینٛہہ۔ شہر گوٚو، یِم چھِ 50 کِلوٗمیٖٹر، یِم چھِنہٕ اَتھ منٛز، یہِ چھِ مُسافِر، کینٛہہ۔ شرعی مُسافِر۔ حالانکہِ سفر چھُ یہِ تہِ۔ شرعی مُسافِر چھُ تیٚلہِ یِوان کَرنہٕ تصوُر، ییٚلہِ اِنسانَس کوٗت دوٗر آسہِ گژھُن، 77.5 کِلوٗمیٖٹر۔ چوٗنٛکہِ اَسہِ چھُ گژھُن ساسہٕ بٔدی کِلوٗمیٖٹر، لہذا یقیٖناً گوٚو یہِ سفر شروٗع۔ یُس اِنسان سفرس منٛز آسہِ، شرعی مُسافِر، تٔمِس چھُ پٮ۪وان نٮ۪مازِ قصر کرٕنۍ۔ کیٛاہ؟ قصر۔ قصرُک معنی کیٛاہ گوٚو؟ قصرُک معنی گوٚو پیشنس ژورو فرضو بدل زٕ فرض پرٕنۍ، دِگرس ژورو بدل زٕ فرض پرٕنۍ، شام ترٛٮ۪شوَے برابر پٮ۪وان پرنہِ۔ خۄفتنس فرضس ژورن پتہٕ کٔر ژورن بجایہِ زٕ رکعت، وِتر پرُن سورُے، وِتر پرُن۔ سُنتن کیٛاہ حُکُم چھُ؟ سُنتن تہٕ نفلس مُتعلق چھُ حُکُم، اگر جلدی آسہِ، کیٛاہ آسہِ؟ جلدی آسہِ، چلو بھائی، چلو بھائی، چلو بھائی، تیٚلہِ چھُ فرضٕے یوت پرُن، سُنت چھُ ترٛاوُن سورُے أتھۍ۔ اگر اطمینان آسہِ، کیٛاہ آسہِ؟ اطمینان۔ گٲنٛٹہٕ واد آسہِ، یہِ چھُ پتہٕ أمِس چھُ 3 گٲنٛٹن، 4 گٲنٛٹن ییٚتہِ بِہُن، تیٚلہِ چھُ حُکُم سُنت پرُن سورُے۔ کیٛاہ؟ اگر وۄنۍ ٹایم آسٮ۪س واریاہ، ہٮ۪کتھ آسٮ۪س کم، کیٛاہ آسٮ۪س؟ دوٚپُن، رفتارا چھُم نہٕ کینٛہہ، تیٚلہِ تہِ پرِ فرضٕے یوت، تیٚلہِ چھُ نہٕ پتہٕ نفل سُنت پرنٕچ ضروٗرت کینٛہہ۔ یہِ سفر کتہِ پٮ۪ٹھ گژھِ شروٗع؟ ییٚلہِ اِنسان پننہِ بستی منٛز نٮ۪بر درٛاو۔ مثلاً، ییٚمہِ بستی بۄنہٕ کنہِ چھِ، تلہٕ بۄنہٕ کنہِ اکھ بستی، ییٚتٮ۪ن عام طور چھےٚ گاڑِ کھسان چھِ شہر روڈس پٮ۪ٹھ۔ اگر اَسہِ منٛز کانٛہہ اِنسان سفرس درٛاو، تتٮ۪ن اگر نٮ۪ماز پٔرٕن، تتٮ۪ن تہِ کرِ قصر۔ کیٛاہ کرِ؟ قصر۔ اگر یپٲرۍ کِنۍ کھوٚت شُپین، حالانکہِ چھُ 2 کِلوٗمیٖٹر، مگر گژھُن کوٚت چھُ أمِس؟ واریاہ دوٗر۔ اَمیُک معنی گوٚو پننہِ بستی ہٕنٛدۍ مکانات ییٚلہِ اِنسان ترٛایہِ، پننہِ بستی ہُنٛد عیٖد گاہ، یِم سٲری چیٖز، تَمہِ برونٛٹھ ییٚلہِ پَکہِ اِنسان، تَتھ جایہِ چھِ أمِس کَرٕنۍ کیٛاہ؟ قصر۔ یِتھَے کٔنۍ۔ اَمیُک معنی گوٚو، اگر أسۍ پُلووم واتو، شُپینُک ووت پُلووم، قصر کَرِ۔ شہر ووت تہٕ قصر کَرِ۔ ییٚمہِ ساتہٕ شہر واتو أسۍ، اگر پیشنُک وقت آسہِ، کیٛاہ آسہِ؟ پیشنُک وقت۔ تہٕ اگر اَسے منٛز کانٛہہ اِمامتس کھوٚت، حٲجی صاحبانو منٛز اگر کانٛہہ اِمامتس کھوٚت کانٛہہ، سُہ پرِ زٕ رکٲژ ظہرچہِ تہٕ دوٚنۍ پٮ۪ٹھ کٔرِ سلام، پٔتۍ کِنۍ پھِرو أسۍ تہِ دوٚنۍ پٮ۪ٹھ سلام۔ اگر وۄنۍ ایئرپورٹس پٮ۪ٹھ تَتہِ کی مُلٲزِم نٮ۪ماز پرنایہِ تِمو منٛز کانٛہہ، سیوٚدُے کتھا، سُہ پرنایہِ کٔژ رکٲژ؟ ژور رکٲژ پرنایہِ۔ تَمہِ ساتہٕ چھِ اَسہِ تہِ ژۄشوَے رکٲژ پرنہِ تٔمِس اقتداہس منٛز، دۄن پٮ۪ٹھ ہٮ۪کو نہٕ سلام پھِرِتھ کینٛہہ۔ یِہوٚے حُکُم چھُ مدینہ طیبہس منٛز تہِ۔ بہرحال، پٔر اَسہِ اَتہِ پیشِن نٮ۪ماز۔ کھٔتۍ جہازس۔ جہازس ییٚلہِ کھٔتۍ، درٛاے وۄنۍ سیوٚدُے۔ کوٚت چھُ أمِس گژھُن؟ مثلاً، آز گژھِ جہاز سیوٚدُے کوٚت؟ مدینہ طیبہ۔ وَتہِ منٛز یی اَسہِ بیٛاکھ نٮ۪ماز، دِگر۔ کُس؟ فرض کرو دِگر نٮ۪ماز آیہِ۔ اَمیُک معنی گوٚو دِگر نٮ۪ماز چھِ اَسہِ قصر پَرٕنۍ۔ کیٛاہ چھِ پَرٕنۍ؟ قصر۔ مگر ییٚمہِ ساتہٕ جہاز نیرِ، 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 پَکان چھُ، پَکان چھُ، پَکان چھُ، أسۍ دِمو پننہِ گرِ نظر، مثلاً، أسۍ ٲسۍ پران 5 بجہِ نٮ۪ماز۔ کٔژِ؟ أزکہِ ٹایمہٕ۔ ییٚلہِ مےٚ گرِ نظر دِژ، مےٚ بجے اَتھ 5۔ مےٚ دوٚپ، وَلہٕ وضوٗ چھُ کٔرِتھٕے تہٕ اللہ اکبر۔ مگر تَمہِ ساتہٕ آسن نہٕ نیٚبرٕ کَنۍ 5 بجیمژٕ کینٛہہ، اَتھ آسن 2.5 گٲنٛٹہٕ کیٛاہ؟ 2.5 گٲنٛٹہٕ آسن اَتھ بۄن ؤتھمٕتۍ۔ کوٚت آسن ؤتھمٕتۍ؟ اَمیُک معنی گوٚو کہِ سانہِ گرِ آسن 5 بجیمژٕ، تَتھ آسن 2:30 بجیمژٕ۔ کٔژ آسنَس؟ اَمیُک معنی گوٚو 2:30 بجہِ چھِ نیٚبرٕ کِنۍ چھِ 2:30 بجیمژٕ، 2:30 بجہِ یی نہٕ دِگر، لہذا چھُ انتظار کرُن۔ اَمیُک معنی گوٚو اگر 7:30 تہِ أسۍ پرو پننہِ گرِ حساب، 7:30 تہِ، 7:45 تہِ، 8 تہِ، تَمہِ ساتہٕ آسہِ توتہِ کَمیُک وقت؟ دِگرُکُے وقت۔ سوال، جہازس منٛز چھا پتھر بِہِتھ نٮ۪ماز پرٕنۍ کِنہٕ کھڑا؟ ییٚمِس اِنسانس یور آسہِ یِوان بالفرض، تٔمِس چھُ اجازت پتھر بِہِتھ پرِ سُہ کیٛاہ؟ نٮ۪ماز۔ مگر جہازس منٛز چھُنہٕ تَمہِ قٕسمُک یور یِوان کینٛہہ۔ یُس تۄہہِ ہینڈ بیگ چھُو، تَتھ منٛز گژھِ ضروٗر تھاوٕنۍ جاے نٮ۪ماز اکھ۔ جاے نٮ۪ماز اکھ گژھِ تھاوٕنۍ۔ تَتہِ چھِ جاے نیران۔ ییٚتٮ۪تھ پٮ۪ٹھِم سیٖٹ یوکُن چھُ، پَتہٕ چھُ آسان منٛزٕ باگ تھاوان، اَتھ منٛز جاے گژھان، یوکُن چھُ آسان سُہ بُتھ، لیٹریٖن چھِ آسان، تَتھ یوکُن چھُ آسان جاے گژھان واریاہ۔ بہرحال، جاے نٮ۪ماز ترٛٲو، کُنُے زوٚن تہِ اگر کَرِ اللہ اکبر، پَرُن نٮ۪ماز۔ زٕ رکعت۔ زٕ تہِ اگر پَرِ، زٕے رکعت۔ ییٖتِس کالَس واتو کوٚت؟ جدہ وٲلۍ واتن جدہ اور مدینہ طیبہ وٲلۍ واتن کوٚت؟ مدینہ طیبہ۔ وۄنۍ چوٗنٛکہِ یہِ گۄڈٕنیُک سفر چھُ سون مدینہ طیبُکُے، اس لیے گۄڈٕ کَرٕ بہٕ کُنُے تھوڑا یہِ اِشارٕ۔ مدینہ طیبہ وٲتۍ ایئرپورٹس پٮ۪ٹھ، ؤتھۍ بۄن۔ ییٚمہِ ساتہٕ بۄن اِنسان چھُ وۄتھان ایئرپورٹ پٮ۪ٹھٕ، بۄن کَنہِ چھِ آسان گاڑِ لٔگِتھ۔ حٲج ووٚتھ تہٕ بٔرِکھ گاڑِ منٛز۔ مگر یہِ گٲڑۍ چھَنہٕ دوٗر گژھان کینٛہہ، یہِ چھِ گژھان تٔتھی استقبالیَس منٛز۔ یہِ چھُ اَکھ پھیرٕ یِوان ترٛٲوِتھ، پَتہٕ چھُ یِوان بیٚیہِ دُبارٕ۔ اگر سۭتۍ آسہِ پانَس موج بیٚنہِ آسہِ سۭتۍ، بہتر گوٚو کہِ ہیٚرِ وَسو اِکوَٹَے، ہیٚرِ وَسو، تاکہِ پَتھ برونٛٹھ گژھو نہٕ کِہیٖنۍ۔ اگر بالفرض یہِ گوٚو کہِ سۭتی گوٚو پَتھ برونٛٹھ، گابرنٕچ ضروٗرت چھَنہٕ کینٛہہ، کیٛازِ یہِ واتناوِ بیٚیہِ ہُمَن سۭتۍ تہِ توٚتتھٕے یوٚتَن اَسہِ واتُن چھُ۔ مدینہ طیبہ ییٚمہِ ساتہٕ أسۍ واتو، مدینہ طیبہ انشاءاللہ المستعان۔ دوستو، ییٚتے پٮ۪ٹھ گژھِ آسٕنۍ اَمہِ مُبارک سفرٕچ عظمت دِلس منٛز۔ ییٚتے پٮ۪ٹھ۔ سُہ اوس اکھ شٲعر اکھ وَنان، "سوچتا ہوں کیسے آیا، میں تو اس قابل نہ تھا۔" یہِ چھُ تصور کرُن، مےٚ کوٚت چھُ گژھُن۔ مکہ مکرمہ آسٮ۪س گژھُن تہٕ تَمیُک تصور۔ یہِ ہسا چھُ بلدِ امیٖن، ییٚمیُک قسم ہوو پاک پروردگارن، یَتھ اللہ تعالیٰ فرموو، یہِ چھُ حرمِ محترم، ییٚتہِ أکِس نیکی 1,00,000 نیکی ہُنٛد ثواب چھُ۔ یِتھے کٔنۍ مدینہ طیبہس، تَمیُک تصور کوٚر، بہٕ کَتھ شہرس منٛز گژھٕ؟ یہِ چھُ حضرت رسول اکرم سُنٛد شہر، اَتھ فرمووُکھ حرمِ محترم۔ دوٚپُن، وۄتھٕ آسن پگاہ رسول پاک صلی اللہ علیہ وسلم۔ اس لیے اَمہِ تصور سان سیرت پاک تھٲو ذہنس منٛز، کِتھ کٲٹھۍ ٲسۍ سٲنۍ نبی کریم صلی اللہ علیہ وسلم، تِہنٛز عظمت، تِہنٛز بزرگی، اَمہِ شہرٕچ عظمت، مدینہ طیبہٕچ عظمت۔ مدینہ طیبہس اوس برونٛٹھ ناو یثرب۔ کیٛاہ؟ اردوس منٛز یثرب تہِ وَنان، پانہٕ وَنان یثرب۔ پتہٕ بدلو تتھ رسول پاک سُنٛد ناو، فرمووُکھ، یہِ گوٚو مدینہ۔ کیٛاہ گوٚو؟ مگر اَمہِ باوجوٗد اوس کُنہِ ساتہٕ کٲنٛسہِ اِنسانس زیٚوِ منٛز نیٖرِتھ ژلان کیٛاہ؟ یثرب۔ فرمووُکھ، ییٚمِس اَکہِ لٹہِ زیٚوِ منٛز نیٖرِتھ ژوٚل یثرب، سُہ ہسا گژھِ تَمہِ ساتہٕ 10 پھِرِ وَنُن مدینہ۔ کیٛاہ گژھِ وَنُن؟ 10 پھِرِ گژھِ وَنُن مدینہ، مدینہ، مدینہ۔ تہٕ بہرحال، اَتھ چھِ پَنٕنۍ عظمت۔ اَتِکۍ پہاڑ تہِ چھِ محترم، اَتِچ زٔمیٖن تہِ چھِ محترم۔ جبل احدس متعلق فرمووُکھ، "احد جبل"، یہِ گوٚو احد پہاڑ، "یحبنا ونحبہ"، یہِ چھُ اَسہِ سۭتۍ محبت کران، أسۍ چھِ کران أمِس سۭتۍ محبت۔ رنٛگ چھُ تٔمِس الگ جبل احدس۔ مدینہ طیبہس منٛز چھُ قیام 10 دۄہن۔ کٔژَن ہُنٛد؟ 10 دۄہ چھِ آسان مدینہ طیبہس منٛز قیام، یا 9 دۄہ آسہِ۔ دوستو، دوبارٕ یی نہٕ یہِ قیام کینٛہہ۔ کس چھِ پتہ کُس واتہِ بیٚیہِ مُقدس شہرس منٛز بیٚیہِ۔ لہذا حٲج گژھِ أکِس أکِس دۄہس نہٕ کینٛہہ، أکِس گٲنٛٹس نہٕ کینٛہہ، أکِس أکِس شہرس گژھِ قدر کرُن۔ مدینہ طیبہس منٛز چھُنہٕ حجُک کٕہٕنۍ رُکُن۔ پھر حج چھُ کرُن پتہٕ مکہ شریفس منٛز۔ مدینہ طیبہس منٛز کیٛاہ چھُ؟ مدینہ طیبہس منٛز چھِ حٲضری رسول اکرم دربارس منٛز۔ تتہِ چھِ نماز پرٕنۍ۔ البتہ رٮ۪وایتن منٛز چھُ آمُت،